اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز چھِ اَسہِ جمٲژ دوٚیمہِ ہٕنٛد اُردو کِتابہِ ہٕنٛدۍ سوال پَرٕنۍ۔ ٹاٹھیو بچو، سبقُک ناو چھُ اَسہِ محنت کا پھل۔ صفحہ نمبر چھُ 96۔ سوچیے اور بتائیے۔ ؤنِو، سوٗنٛچِو تہٕ تَمہِ پتہٕ ؤنِو۔ سوال نمبر 1، کامران کا باپ کیا کرتا تھا؟ دَپان، کامرانُن مول کیٛاہ اوس کران؟ اَتھ چھُ جواب، کامران کا باپ سمندر میں موتی تلاش کرتا تھا۔ کامرانُن مول ہسا اوس سمندرس منٛز موتی ژھانٛڈان۔ سوال نمبر 2، کامران باپ کے ساتھ کہاں گیا تھا؟ دَپان، کامران کوٚت اوس پننِس مٲلِس سۭتۍ گوٚمُت؟ اَتھ چھُ جواب، کامران اپنے باپ کے ساتھ سمندر میں غوطہ خوری سیکھنے کے لیے گیا تھا۔ کامران ہسا اوس پننِس مٲلِس سۭتۍ سمندرس پٮ۪ٹھ غوطہ خوری ہیٚچھنہٕ خٲطرٕ گوٚمُت۔ سوال نمبر 3، کامران نے باپ سے کیا کہا؟ دَپان، کامرانن کیٛاہ ووٚن پننِس مٲلِس؟ اَتھ چھُ جواب، کامران نے باپ سے کہا، کامرانن ووٚن مٲلِس پننِس، ابا جان، میں بھی آپ کے ساتھ سمندر میں آ جاؤں گا۔ ابا جان، بہٕ ہسا یِمہٕ ژےٚ سۭتۍ سمندرس پٮ۪ٹھ۔ اس کے بعد سوال نمبر 4، کامران نے سمندر سے کیا نکالا؟ دَپان، کامرانن کیٛاہ کھول سمندر منٛز؟ اَتھ چھُ جواب، کامران نے سمندر سے موتی نکالا۔ کامرانن ہسا کٔڑ سمندر منٛز موتی۔ تَمہِ پتہٕ چھُ سوال نمبر 5، ابو نے کامران کو کیا انعام دیا؟ کامرانٕنۍ مٲلۍ کیٛاہ انعام دیُت کامرانس؟ اَتھ چھُ جواب، ابو نے کامران کو خوبصورت اور مہنگی چین اس سے گلے میں ڈال کر انعام دیا۔ کامرانٕنۍ مٲلۍ ہسا دِژ کامرانس اکھ خوٗبصوٗرت چین، خوٗبصوٗرت تہٕ درٛوٚج چین، یُس تٔمۍ سۄنرِس ہیٚژ تہٕ تَمہِ پتہٕ ترٛووُن پننِس نیٚچوِس کامرانس ۂٹِس منٛز یہِ مال انعام رٔنٛگۍ نٲلۍ۔